عربِک سۄ پرایم ٹایمَس منٛز ژےٚ بیٚیہِ اَکہِ لَٹہِ خٲر مقدم تہٕ بہٕ اوسُس تۄہہِ سۭتۍ کَتھ کَران یہِ حظ یہِ یَتھ پٮ۪ٹھ کہِ الطاف صٲبَس متعلق کیٛاہ چھِ تُہٕنٛدۍ تاثرات؟ وٕچھ حظ یُس حظ صٲب یُس الطاف صٲب چھُ نہ تۄہہِ یہِ چھُ یَتھ گرُپَس منٛز اَکھ کریٖم پٔرسَن آ أمۍ چھِ واریاہ نالیج کٔرمٕژ گین چوٗنٛکہِ یہِ اوس أمۍ ایڈمِنِسٹریٹِو سٔروِسِز خٲطرٕ پرٛیپِیَر کَران اِنٹَروِوَس منٛز گوٚو یہِ 3 لَٹٮ۪ن ڈرٛاپ یہِ چھُنہٕ لۄکٕٹ کَتھ کِہیٖنۍ تہٕ البتہ یُس نالیج گین چھِ گٔمٕژ تَمہِ سۭتۍ چھِ تۄہہِ تہِ مِلان فٲیدٕ اَسہِ تہِ چھِ مِلان فٲیدٕ باقٕیَن تہِ چھِ مِلان فٲیدٕ برابر بَڑٕ اَکھ اَصٕل فیلو قٲبِل فیلو تہٕ ہاڈ ؤرکِنٛگ فیلو بیٚیہِ کرٛایسِس مینیجمینٹ آفِسَر برابر سی ایم او مطلب یُس آز دۄہَس منٛز اَسہِ کرٛایسِس مینیجمینٹ گٔے تَتھ پٮ۪ٹھ چھِنہٕ کَتھ کَرنٕچ ضوٚرَتھ کینٛہہ مطلب ژٕ وَن أمۍ کِتھ پٲٹھۍ کٔر سُہ مطلب یہِ گوٚو یہِ ایٚکٹِویٹ أمِس دٮ۪ماغَن کیٛاہ چھُ کَرُن بِلکُل ایٚکچُؤلی چھِ آسان دٮ۪ماغَس چھُنہ آسان زٕ حِصہٕ کٔرِتھ سری برٛم تہٕ سری بلم تِمَن درمیان چھِ آسان کَنیٚکٹِڈ مےٚ چھِنہٕ وۄنۍ وارٕ پَتہ کہِ تِکیٛازِ مےٚ ما چھِ یہِ پوٚرمُت نٔروَس سِسٹَم تَمہِ حِسابہٕ وَن ژٕ اَسہِ آو سَمٕجھ ییٚمِس یوٗتاہ موٚٹ چھُ آسان سُہ چھُ آسان تیوٗتاہ ناقٲبِل ییٚمِس سُہ زٲیُل چھُ آسان تیوٗت چھُ سُہ کَنیٚکٹِوِٹی تِمن حِسابَن چھُ سُہ آسان تِمن حِسابَن قٲبِل تٔمِس چھُ آسان کرٛایسِس مینیجمینٹ پَتہ کِتھ پٲٹھۍ چھِ ہینڈٕل کَرٕنۍ یہِ چھِ کران بَڑٕ اَصٕل پٲٹھۍ کرٛایسِس مینیجمینٹ ہینڈٕل کرٛایسِس مینیجمینٹ سپیشلِسٹ زَبردست جاوید صٲبُن چھُنہٕ ژےٚ وَننٕچ زیادٕ ضوٚرَتھ کِہیٖنۍ تہٕ أمِس مُتعلِق چھُکھ ژٕ آلریڈی واریاہ کینٛہہ زانان یہِ چھُ مےٚ بیٚیہِ وقتہٕ ٹیٖچَر تہِ روٗدمُت تہِ تہٕ أمۍ سٕنٛدۍ أمِس مُتعلِق ؤنِو تُہی زیادٕ اَصٕل یوٗسُف صٲب چھِ اَکھ اَصٕل ٹیٖچَر روٗدمُت کَتھ سایکالجی منٛز وٕنکٮ۪نَس پَرناوان تہِ ہایر سیکَنڈری منٛز سایکالجی تہٕ بَڑٕ اَصٕل ٹیٖچَر تہِ چھِ یہِ روٗدمُت قٲبلیت تہِ چھَس ٹھیٖک ٹھاک تہٕ سایکالجی مطلبٕے چھِ باقیَن ہٕنٛدۍ مایِنٛڈ تہِ نِوان تھوڑا ریٖڈ کٔرِتھ اِموشنٔلی تہِ چھِ یہِ سٹرانٛگ نہ مےٚ چھِ اَصٕل پٲٹھۍ تَران فِکرِ یوٗسُف صٲبَن یُس سایکالجی چھِ پٔرمٕژ سُہ چھِ أمِس ایٚپلِکیبٕل پانَس پٮ۪ٹھ ایٚپلاے کٔرمٕژ برابر چھِ ژےٚ پاوَر چھی ژےٚ برابر وۄنۍ گوٚو سون محترم نواب صٲب بیگ صٲب جِناب یُس وٕنکیٚس کیٛاہ مَس چھُ یَپٲرۍ یِم مُختصر روشنی نواب صٲبَس پٮ۪ٹھ جلیٖل صٲب چھِ اِنگلِشَس منٛز پوسٹ گریجویشن کٔرمٕژ حالانٛکہِ أمِس چھُنہٕ زانٛہہ نیٚٹ کوٚرمُت ایٚٹمپٹ نیٚٹَس منٛز چھُنہٕ ایٚپِیَرٕے گوٚمُت تہِ کینٛہہ اَدَروایز چھِ مےٚ یوٗتاہ قٲبِل باسان أمۍ آسہِ نیٚٹ کوٚرمُت کالِفاے جوٗرِنٛگ پوسٹ گریجویشنٕے تھٲڈ سیمِسٹرَس منٛز بوٚڑ مقصد یُس آسان چھُ پٔرِتھ لیٚکھِتھ سُہ چھُ آسان یہِ رۄپیہِ دہ زیٖنو یہِ چھِنہٕ دہ زینان کینٛہہ یہِ چھِ ہَتھ زینان الطاف صٲب کَرے اَسہِ ترٛایہِ اَتھ پٮ۪ٹھ روشنی کیٛازِ سَتَن دۄہَن ہُنٛد سَفر مُظفر رفیع صٲب زانُن اوس اَمہِ برونٛہہ کہِ اَتھ تعلُق چھُ میٲنِس خاندانَس سۭتۍ رِشتہٕ دٲری تہِ چھِ مگر سُہ معاملہٕ چھُ الگ آسان ییٚلہِ سَفرَس منٛز اِنسان نیران چھُ سَفرَس منٛز چھِ تَمام چانٮ۪ن أنٛدروٗنٮ۪ن یا بیروٗنٮ۪ن تَمام معاملاتَن لَگان کَرُن برابر تہٕ رفیع صٲب درٛاو بِیانٛڈ ایٚکٕسپیٚکٹیشَن تِمو تھوٚد أسۍ پَزرَس پٮ۪ٹھٕے تھاوو پَنٕنۍ کینٛہہ اوٚبزَرویشَن رفیع صٲب درٛاو تِمَن تَمام چیٖزو منٛز اِنسانَن اَکھ اِمیج اَکھ خاک آسان بَنومُت اِنسان سُنٛد تِمو نِش درٛاو یہِ تھوٚدُے تِمَن تَمام کالٹیٖزو بَڑٕ سَفر خٲطرٕ بَڑٕ بہتریٖن اِنسان اس لیے بہٕ چھُس کَران کاڈِنیٹر صٲبَس گُزٲرِش اگر کُنہِ دۄہ کانٛہہ نَفر اَسہِ پٮ۪وان آسہِ رفیع صٲب گژھِ کَرُن بِلا شُبہ ایڈ چلو پرٛوگرام ٹایمُک یہِ وقت پَنٕنِس احتامَس کُن اِنشاء اللہ کَرو صُبحس تۄہہِ بیٚیہِ مُلاقات ییٚمے وقت